دَپان ییٚلہِ ہسا آب نیران چھُ کَتہِ؟ ماوُنٹین پٮ۪ٹھ کران چھِ پَنٕنۍ جٔرنی سٹارٹ، یعنی دٔریاو ییٚتہِ نیران چھُ، یہِ چھُ ماوُنٹین پٮ۪ٹھ نیران۔ یہِ چھُ آسان کلیٖن تہٕ کلیَر آب، صاف تہٕ شفاف آب۔ مگر یُتھُے یہِ برٛونٛہہ کُن برٛونٛہہ کُن پَکان چھُ، پلینَس منٛز واتان چھُ یہِ آب، اَتہِ ہسا چھِ اَمیُک کلر گژھان چینج، اَمیُک ٹیسٹ گژھان چینج۔ کیٛازِ؟ دَپان یُس یہِ واٹر چھُ آسان، اَسہِ ہسا چھِ اِنڈسٹری پٮ۪ٹھ اورٕ آب یِوان یا گرِ چھِ نیران اَسہِ آب، أسۍ چھِ ترٛاوان یہِ آب، یہِ گنٛدٕ آب کَتھ؟ ہۄتھ صاف آبَس سۭتۍ۔ ییٚلہِ یَتھ صاف آبَس سۭتۍ، یَتھ أسۍ وَنان چھِ اِفلٮ۪نٛٹ یا سِویج، چھا ٹھیٖک؟ یعنی یہِ گنٛدگی ونٛدگی یَتھ چھِ نیران، اَتھ چھِ وَنان اِفلٮ۪نٛٹ اینٛڈ سِویج۔ اَمی سۭتۍ ہسا چھُ آب گنٛدٕ گژھان۔ پَتہٕ یُس یہِ گنٛدٕ آب چھُ آسان، it is dangerous for life۔ یہِ ہسا چھُ خطرٕ آسان زندگی، چھا ٹھیٖک؟ اَمہِ سۭتۍ ہسا چھِ زندگی خطرٕ واتان، یعنی یہِ چھُ واریاہ ڈینجرس آسان سانہِ زندگی خٲطرٕ۔ دَپان یِم کیمِکلز واتان چھِ اَتھ رِورَس منٛز، دٔریاوَس منٛز یِم کیمِکلز پٮ۪وان چھِ، کھاد پیٚیہِ، صابن پیٚیہِ، تہٕ اَمہِ سۭتۍ ہسا چھِ کھسان پُس، یَتھ أسۍ پرٛوسٮ۪س چھِ وَنان فرٛوتھ۔ یعنی اَتہِ ہسا چھِ پُس ہیوٗ کھسان اَتھ، یا یُس یہِ تیٖل آسان چھُ اَتھ آبَس سۭتۍ رَلیومُت، یا آیِل سِلِکس چھِ آسان اَتھ سۭتۍ رَلیمژٕ۔ ییٚلہِ یہِ واتان چھِ اَتھ آبَس منٛز، چاہے سمندرَس منٛز ووت یا دٔریاوَس منٛز ووت، اَتہِ یِم فِشِز آسان چھِ، یِم فِشِز چھِنہٕ ہٮ۪کان برٛیٖتھ کٔرِتھ، یِم ہسا چھِنہٕ شاہ ہٮ۪کان نِتھ، یِم فِشِز تہِ چھِ ہٮ۪کان مٔرِتھ۔ یا کُنہِ ساتہٕ یِژ پٲرۍ کانٛہہ بوٚڑ دۄہ ووٚڑ دۄہ آسان چھِ، تِژ پٲرۍ ہسا یِم آیڈالٕز چھِ آسان، یعنی کھِلون آسان چھِ، گاڈ آسان، یِم بُت آسان یا باقٕے چیٖز، یِم تہِ چھِ ترٛاوان کوکُن؟ آبَس کُن۔ اَمہِ سۭتۍ ہسا چھُ آب گژھان پُلیوٗٹ، چھا ٹھیٖک؟ دَپان اگر أسۍ وٕچھو زٕ اِمپاٹنٛٹ، یعنی زٕ ڈینجرس کیمِکل یُس چھُ، لیڈ تہٕ مرکری، چھا ٹھیٖک؟ ایلیمنٹ لیڈ تہٕ مرکری۔ یِم ہسا چھِ پینٹ یُس آسان چھِ، پینٹہٕ سۭتۍ چھِ یِم عام طور آلہٕ آسان۔ ییٚلہِ یہِ پینٹ آبَس منٛز گوٚو، تیٚلہِ ہسا چھِ یہِ مرکری تہٕ لیڈ تہِ واتان کَتھ منٛز؟ آبَس منٛز۔ یِم چھِ پایزنس آسان، زہریٖلہٕ آسان۔ یِمو سۭتۍ ہسا ہٮ۪کَن واٹر اینِمٕلز مٔرِتھ، اِنسان مٔرِتھ۔ چھا ٹھیٖک؟ یا یِژ پٲرۍ أسۍ کُنہِ ساتہٕ واشِنٛگ ایٚکٹِوِٹیٖز کران چھِ یا باتھِنٛگ یا چھَلان چھِ کانٛہہ چیٖز، گٲڑۍ چھَلان، سرٛان چھِ کران یا باقٕے چیٖز، باغَس چھِ آب تھاوان، اَتہِ ہسا چھِ نیران فٔٹِلایزٲرٕز یا پیسٹٕز، یِم چھِ کران۔ فٔٹِلایزٲرٕز گٔے کھادٕ، پیسٹٕز گٔے، پیسٹِسایڈٕز گٔے، ییٚلہِ دوا چھَکان چھِ أسۍ کُلٮ۪ن، چھا ٹھیٖک؟ زٔمیٖندار چھَکان دوا تہٕ یہِ سورُے وَسان چھِ آستہٕ آستہٕ، واتان چھِ اَتھ آبَس منٛز تہٕ بَناوان چھِ اَتھ اَنفِٹ فار ڈرٛنٛکِنٛگ، چھا ٹھیٖک؟ دَپان یُس یہِ ڈٔٹی پُلیوٗٹِڈ واٹَر آسان چھِ، گنٛدٕ آب آسان چھِ، یہِ ہسا بَنایہِ اِنسانَس سِک، یہِ ہسا چھِ اِنسانَس بٮ۪مار پاوان، چھا ٹھیٖک؟ اَمہِ سۭتۍ ہسا چھِ واریاہ دٲدۍ لَگان، جانڈِس چھِ لَگان، ٹایفایڈ چھِ لَگان، ڈِسٮ۪نٹری چھِ لَگان، ڈایریا چھِ گژھان، کالرا چھِ اَمہِ سۭتۍ پھٔہلان، ہیپیٹایٹِس چھِ اَمہِ سۭتۍ گژھان۔ یِم چھِ کینٛہہ دٲدۍ، فار ایٚگزامپٕل، یَتھ منٛز مےٚ ووٚن، جانڈِس چھِ، ٹایفایڈ چھِ، ڈِسٮ۪نٹری چھِ، ڈایریا چھِ، کالرا چھِ تہٕ ہیپیٹایٹِس، یِم ہسا چھِ واٹر بارن ڈِزیٖز۔ یِم سٲری دٲدۍ چھِ لَگان کَمہِ سۭتۍ؟ گنٛدٕ آب سۭتۍ۔ اس لیے پَزِ نہٕ اَسہِ آب گنٛدٕ کَرُن کِہیٖنۍ تہِ۔